السلام علیکم دوستو، حسد یُس ہر کُنہِ جایہِ چھُ آز یِوان لبنہٕ، چاہے سُہ امیر آسہِ، چاہے غریب آسہِ، چاہے عٲلِم آسن، ہر کُنہِ طبقس منٛز چھُ یِوان حسد لبنہٕ۔ امہِ موٗجوٗب پیٚیہِ مےٚ یہِ ویڈیو کلپ بناوٕنۍ، کیونکہ تِم انسان چھِ مےٚ سۭتۍ حسد تھاوان۔ بہٕ چھُس ویڈیو بناوان اور نہ أسۍ وٕچھو نہٕ یہِ ویڈیو کلپ کینٛہہ، بہرحال تِم لیکھن غلط کمنٹ تہِ۔ اور امہِ سببہٕ تِمن چھِ حسد اکھ، کیونکہ میٲنۍ یُس رویہ چھِ، بہٕ چھُس تِمن سۭتۍ اصل یِوان پیش۔ رۄبِ کائنات کٔرِنو ہدایت۔ مگر حسدس متعلق بوٗزِو تُہۍ۔ حضرت یوسف یُس 13 وُہُر اوس، أمِس ٲسۍ پنٕنۍ سامعیٖن، أمِس ٲسۍ تِم کۄچھن کران، مگر امہِ سببہٕ تِمن اوس حسد حضرت یوسف سۭتۍ۔ ییٚلہِ حسد اوسُکھ، تمہِ سببہٕ ٲسۍ سوال کران۔ حضرت یوسف اوس تِمن امہِ آیہِ دِوان جواب، تِم ٲسۍ شرمنٛدٕ گژھان۔ بہرحال، أسۍ ہیٚچھنٲے پیغمبرو، کیونکہ یُس تۄہہِ حسد آسنو کران اور تُہۍ کُس رویہ ٲسِو تِمن سۭتۍ کران، تُہۍ کمہِ آیہِ ٲسِو یِوان پیش۔ بہرحال، أسۍ ہیٚچھنٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلمو۔ بہرحال، یہِ ویڈیو کلپ یِم تِمن انسانن خٲطرٕ بناونہٕ یِم حسد تھاوان چھِ، مےٚ سۭتۍ تھاوان چھِ حسد ہر کُنہِ جایہِ سۭتۍ۔ بہرحال، بہٕ دِمو تۄہہِ تمہِ پتہٕ دعا دۄیہِ خٲر، رۄبِ کائنات تھٲینو صحت و سلامت۔ اگر تۄہہِ خوٗبی چھو تۄہہِ منٛز، اگر سُہ بچاوُن چھُو یژھان، تتھ حفاظت چھُو یژھان کرٕنۍ، تیٚلہِ مہ کٔرِو کٲنٛسہِ سۭتۍ حسد کینٛہہ۔ تۄہہِ آسیو ییٚمہِ ویڈیو کلپہِ سۭتۍ واریاہ کینٛہہ فکرِ توٚرمُت، تہٕ انشاءاللہ الرحمن تُہۍ کٔرِو یتھ ویڈیو کلپہِ پٮ۪ٹھ عمل۔ نیکسٹ ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔